سُے پروردگار چھُ بابرکت وول رۄب۔ ییٚمۍ بابرکت وٲلۍ رۄبن، بابرکت وٲلۍ پروردگارن یہِ فرقان کوٚر نٲزِل، فرق کرن واجِنۍ کِتاب۔ رۄب کرن بیان، تبارك الذي نزل الفرقان على عبده۔ بابرکت وول چھُ سُہ رۄب، ییٚمۍ فرقان کوٚر نٲزِل، فرق کرن واجِنۍ کِتاب، یۄس فرق چھِ دِوان کٔرِتھ حقس تہٕ باطلس، شرکس تہٕ توحیدس، پٔزِس تہٕ اپزِس، عدلس تہٕ ظلمس۔ یہِ چھُ فرقان، فرق کرن واجِنۍ کِتاب۔ یِہوٚے کٔر نٲزِل رۄبن على عبده، پننِس ٹٲٹھِس بندس پٮ۪ٹھ۔ بندے خاص حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ کمہِ خٲطرٕ؟ لِیَکُونَ لِلْعَالَمِینَ نَذِیرًا، تاکہ تِم کرن عالمین کٮ۪ن لوٗکن، تمام کائنات کٮ۪ن لوٗکن بیٖم۔ تِم کھوژناین تمام کائنات کٮ۪ن لوٗکن امہِ فرقان سۭتۍ، جہنمُک کرنکھ بیٖم۔ یِہوٚے قرآن کوٚر نٲزِل رۄبن پننِس ٹٲٹھِس بندس پٮ۪ٹھ امے خٲطرٕ، یِم کرن کائنات کٮ۪ن لوٗکن امے سۭتۍ بیٖم، یِم کھوژناین لوٗکن۔ پروردگارن سوٗز کائناتس اندر رہبر تہٕ رہنما بٔنِتھ سانہِ خٲطرٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ تہِ کیُتھ سوٗزُن؟ رۄبن کوٚرُس پانے تعریف قرآن مجیدس اندر، فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ چھے پننِس رۄب سٕنٛز دستگیری۔ مےٚ بنووُکھ نرم دل، نرم روے، نرم مزاج۔ ہرگاہ مےٚ تُنٛد مزاج بنایمکھ، یِم پروانہٕ تیٚلہِ گتھ کرِہے نہٕ کینٛہہ۔ مگر یہِ چھے رۄب سٕنٛز دستگیری، ییٚمۍ رۄبن ژٕ نرم دل بنووُکھ، نرم روے، نرم مزاج۔ تیٚلہِ چھِ یِم اصحاب کرام اندو گتھ کران۔ نرم دل اوس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ رۄب کرن بیان در سورہ انبیاء، وما ارسلناک الا رحمة للعالمین۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ سوٗزُو تُہۍ عالمینس اندر رحمت بٔنِتھ۔ رحمت وول پیغمبر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور ییٚلہِ نبوتٕچ دعوت لٲجِکھ قومس دِنۍ، توٚتام اوس قوم تعریف کران، امین صادق، یہِ ہسا چھُ امانت دار، یہِ ہسا چھُ پٔزیور، سٲری ٲسۍ تعریف کران۔ مگر ییٚلہِ دعوت لٲجِکھ دِنۍ، پتہٕ دِژ ساروٕے پامہٕ، مشرکو دِژ پامہٕ۔ امہِ خٲطرٕ پیٚیہِ سختی تُلٕنۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ یہِ دعوت دِنہٕ خٲطرٕ پیٚیہِ سختی تُلٕنۍ۔ مگر کٲنٛسہِ ووٚنُکھ نہٕ بُرٕ بلہٕ، کٲنٛسہِ کڑکھ نہٕ بُرٕ لفظ کٔرِکھ تہِ استعمال۔ اکہِ ساتہٕ، أکِس موقعس پٮ۪ٹھ نماز کران ادا خانہ کعبہ کِس صحنِ پاکس اندر، اور اتہِ چھِ یِم مشرک تہِ بِہِتھ۔ یِمو منٛز ووت اکھ شخصا اکھ تھوٚد، ییٚمِس ناو اوس عقبہ بن ابی معیط۔ أمۍ أنۍ پنٕنۍ ژادر، ژادرِ بنٲوٕن رز۔ ییٚلہِ سجدس چھُ وسان کائناتُک امام حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، أمۍ بدبختن أنۍ یہِ رز، یہِ پنٕنۍ یہِ ژادر، یِہوٚے ترٲوٕن گردن مبارکس اندر محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ ییٚمہِ ساتہٕ سجدٕ چھُ کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اور امی لٲج یہِ وُٹھٕنۍ، تیٖژ وُٹھٕنۍ یہِ رز، یہِ ژادر وُٹھٕنۍ، ییٚمہِ سۭتۍ یہِ چشمانِ مبارک درٛاے نٮ۪بر محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ اور ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھِ نظر پٮ۪وان، یہِ چھُ أمِس دَکہٕ دِوان، أمِس کٲفِرس، اور ترٛاوناوان چھُس یَلہٕ۔ اَمہِ پتہٕ چھِ یہِ آیت پران، أتقتلون رجلا أن يقول ربي الله۔ اے لوٗکو، اے مشرکو، کیٛاہ تُہۍ چھِوَن یہِ صاحب اَتھ جُرمس پٮ۪ٹھ قتل کران؟ أن يقول ربي الله، یُس فرماوان چھُ میون رب چھُ ذاتِ پاک حضرت اللہ جل و علا۔ أتھۍ جُرمس پٮ۪ٹھ چھُوَن قتل ہٮ۪وان کرُن؟ أتقتلون رجلا أن يقول ربي الله۔ کیٛاہ تُہۍ چھِوَن یہِ صاحب اَتھ جُرمس پٮ۪ٹھ قتل ہٮ۪وان کرُن، یُس دپان میون رب چھُ ذاتِ پاک حضرت اللہ جل و علا؟ وقد جاءكم بالبينات، یُس تُہنٛدِ خٲطرٕ نٔنۍ دلیل ہٮ۪تھ آو، یُس تُہنٛدِ خٲطرٕ واضح دلیل ہٮ۪تھ آو۔ اور امہِ پتہٕ چھِ یِم ابو بکر صدیق رضی اللہ تعالیٰ عنہ زد کوف کران، چوب دِوان۔ اور یِتھے کٔنۍ بیٚیہِ ساتن چھُ أتھۍ صحنِ پاکس اندر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم نماز کران ادا۔ یِہوٚے مشرک چھُ بیٚیہِ وۄتھان، یِہوٚے کٲفِر چھُ بیٚیہِ وۄتھان، عقبہ بن ابی معیط۔ اور أمِس چھُ ابو جہل حکم دِوان کہِ فلٲنۍ جایہِ چھُ اوٗنٹ موٗدمُت، کُس انہِ تٔمۍ سُنٛد ڈوٚمب کٔڑِتھ تہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ترٛایہِ شانہ مبارکن پٮ۪ٹھ۔ اتہِ چھُ یِہوٚے بدبخت وۄتھان، ینان اوٗنٹہٕ سُنٛد ڈوٚمب، یِہوٚے ترٛاوان محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ شانہ مبارکن پٮ۪ٹھ۔ تھوٚد چھُنہٕ ہٮ۪کان ؤتھِتھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مگر کٕہٕنۍ چھُنہٕ پہڑن برونٛٹھ کُن گژھنس۔ اور امہِ پتہٕ چھِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہس نظر پٮ۪وان، اور یہِ چھِ أمِس تھوٚد تُلان یہِ ڈوٚمب، کُنی زٔنۍ تُل یہِ ڈوٚمب تھوٚد اور ترٛاونووُن یَلہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور یِمن چھِ ونان، اے کمزور لوٗکو، بُرٕ بلہٕ لٔج وننہِ یِمن پتہٕ یِمن کٲفرن۔ مگر یِمو مردو اندرو ہیوٚک نہٕ کٲنٛسہِ جُرأت کٔرِتھ کہِ سُہ تُلِن تھوٚد۔ اَتہِ درٛاے حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ یہِ کوٚرُکھ حال تَمہِ ساتہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ ساتہٕ تِمو اَمہِ دعوت دِژ قرآنِ مجیٖد۔ اَسہِ نِش ووت یعنی مُفت دیٖن۔ أسۍ چھِنہٕ یہِ مُفت دیٖن ماننہٕ خٲطرٕ تیار۔ اَسہِ مہ پیوٚو لڑُن اَمہِ خٲطرٕ، اَسہِ مہ پیوٚو جدوجہد کرٕنۍ اَمہِ خٲطرٕ، اَسہِ مہ پیٚیہِ مُصیٖبت تُلٕنۍ۔ اَسہِ نِش ووت مُفتس اندر دیٖن، مگر أسۍ چھِنہٕ تَمہِ پتہٕ یہِ ماننہٕ خٲطرٕ تیار۔ تِمن اصحابِ کرامو پیٚیہِ سختی تہِ پیٚیَکھ تُلٕنۍ، مگر دیٖن کوٚرُکھ قبوٗل۔ تتھ سختی اندر مشرک ٲسِکھ تٮ۪نٛگلن پٮ۪ٹھ تھاوان، تتہِ سیٚکہِ پٮ۪ٹھ ساوان تِمن اصحابِ کرامن، مگر تمہِ پتہٕ تہِ ترٛوو نہٕ تِمو سُہ دیٖنِ مبارک یلہٕ کینٛہہ۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ ساتہٕ جنگِ احدس اندر چھِ، یعنی زخمی سپدان، کینٛہہ اصحابِ کرام وۄتھان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض، یِمو سختی أنِو تۄہہِ، یِمو تۄہہِ زخمی کٔرِو، تُہۍ کٔرتو وۄنۍ یِہنٛدِ خٲطرٕ بددعا یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہٕ چھُس عرض کران، کیٛاہ گوٚو رحمتاً للعالمین؟ رب العالمینن سوٗز کائناتس اندر، وما ارسلناک الا رحمۃ للعالمین، مےٚ حض سوٗزوٕ رحمت بٔنِتھ عالمینس اندر یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تمام لوٗکن ہٕنٛدِ خٲطرٕ رحمت۔ ییٚلہِ یِم اصحاب کرام چھِس عرض کران، تیٚلہِ حض کٔرۍتو بد دعا یِمن مشرکن ہٕنٛدِ خٲطرٕ، یِمو سختی أنۍوٕ تۄہہِ، یِمو زخمی کوٚر تُہُنٛد جسم مبارک، وۄنۍ کٔرۍتو بد دعا یِمن مشرکن ہٕنٛدِ خٲطرٕ۔ مگر کیٛاہ دِوان جواب کائناتٕکۍ امام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ کیٛاہ دِوان جواب؟ فرماوان، انی لم ابعث لعانا۔ اے میانیو صحابو، میانیو یارو، بہٕ نہ آس کائناتس اندر سوزنہٕ لعنتان خٲطرٕ کینٛہہ۔ بہٕ آس نہٕ بد دعا کرنہٕ خٲطرٕ سوزنہٕ کائناتس کینٛہہ۔ انی لم ابعث لعانا، مےٚ چھُنہٕ بد دعا کرُن لوٗکن۔ بہٕ آس نہٕ امہِ خٲطرٕ سوزنہٕ کینٛہہ، ولکن بعثت داعیا و رحمۃ، بہٕ آس دعوت دِنہٕ خٲطرٕ سوزنہٕ لوٗکن اور رحمت بٔنِتھ آس بہٕ سوزنہٕ کائناتس اندر۔ وما ارسلناک الا رحمۃ للعالمین۔ بہٕ آس رحمت بٔنِتھ سوزنہٕ کائناتس اندر، بہٕ آس نہٕ بد دعا کرنہٕ خٲطرٕ سوزنہٕ۔ امہِ پتہٕ کرن دعا، امہِ پتہٕ منگن کائنات کِس ربس، اللہم اہد قومی، اے میانہِ پروردگار، اے عرشس پٮ۪ٹھ روزن والہِ پروردگار، اللہم اہد قومی، میٲنِس قومس کر تہٕ اصلُک ہدایت، میٲنِس قومس کر تہٕ اصلُک ہدایت، فانہم لا یعلمون، یِمن چھے نہٕ پتہ بہٕ کُس چھُس۔ یِمن چھے نہٕ پتہ بہٕ کُس چھُس، یِمن چھے نہٕ پتہ کیٛاہ گوٚو رحمۃ للعالمین۔ یِمن کر تہٕ اصلُک ہدایت، ہدایت منگن عرش وٲلِس آغس، ربا میٲنِس قومس کر ہدایت۔ یِمن چھنہٕ پتہ کیٛاہ گوٚو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اگر تمہِ ساتہٕ أنۍ سختی تِمو مشرکو، کیٛازِ تِمن ما یہِ توٚگ پرٛزناونٕے یہِ نعمت پروردگار سٕنٛز۔ رب کرن بیان، الم تر الی الذین بدلوا نعمت اللہ کفرا۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ حض تۄہہِ وٕچھِو نا تِمن لوٗکن کُن یِمو میٲنِس نعمتس یورٕ کفرانِ نعمت کٔر۔ نعمت ٲس یِہوٚے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، رب سٕنٛز نعمت۔ وَأَحَلُّوا قَوْمَهُمْ دَارَ الْبَوَارِ، اور پنُن قوم واتنوو جہنم کِس گڑس تام۔ مشرکو واتنٲو پنُن قوم جہنم کِس گڑس تام، پتھ رٔٹِکھ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ مگر یہِ توٚگ اصحاب کرام، یِمو ایمان اوٚن، تِمن تٔج پرٛزناوُن کیٛاہ گوٚو رحمۃ للعالمین۔ رب العالمین بیان کرن قرآن مجیدس اندر، فرماوُن، یا ایھا الذین آمنوا، اے ایمان انن والیو، هل ادلکم علی تجارۃ تنجیکم من عذاب الیم۔ اے ایمان انن والیو، ؤلِو کٔروا پروردگار سۭتۍ سودا، ییٚمہِ سودا کرنہٕ سۭتۍ تُہۍ نجات لٔبِو از نارِ جہنم۔ ییٚمہِ سۭتۍ نجات لٔبِو از نارِ جہنم۔ ؤلِو کٔروا سودا۔ سودا کیٛاہ چھُ؟ تؤمنون باللہ ورسولہ۔ اکھ کوٚر ایمان خۄدایس پٮ۪ٹھ، بیٚیہِ تہنٛدِس رسول صلی اللہ تعالیٰ علیہ وسلم۔ أمِس پٮ۪ٹھ أنِو ایمان۔ اکہِ ساتہٕ ییٚلہِ سختی أنۍ، اکہِ ساتہٕ چھُ کوہِ صفہٕچ پہاڑس نِش بِہِتھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ وٕچھِو کوتاہ نرم دل اوس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیٛاہ مےٚ کوٚر گۄڈٕنیتھٕے عرض، پروردگارن کوٚر پانے بیان، یہِ چھے میٲنۍ دستگیری۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ بنووُکھ نرم دل، نرم روے، نرم مزاج۔ ہرگاہ مےٚ تُہُنٛد مزاج بنایے، مےٚ کلم پروانہٕ گتھ کرِ ہے نہٕ کینٛہہ۔ اکہِ ساتہٕ چھُ کوہِ صفہٕچ پہاڑس نِش بِہِتھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ابو جہل درٛاو اپٲرۍ۔ أمِس ییٚلہِ نظر پیٚیہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن کُن، یہِ لوٚگ یِمن بُرٕ بلہٕ وننہِ۔ أمۍ لاجہِ لیٚکہٕ ژارنہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلمس۔ اور أمۍ ہیٚتۍ أمِس یعنی چوب تہِ دِنۍ، چوب تہِ دِتنس۔ اور مگر محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھُنہٕ کِہیٖنۍ جواب دیُن۔ کِہیٖنۍ چھُنہٕ واپس ونان، کیازِ سُہ چھُ وما ارسلناک الا رحمۃ للعالمین، تمام عالمین کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ رحمت۔ کانٛہہ جواب دیُت، کانٛہہ لعن طعن کوٚرُن محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ یِہوٚے خبر وٲژ حضرت حمزہ رضی اللہ تعالیٰ سُنٛد گرٕ، اور حضرت حمزہ رضی اللہ تعالیٰ عنہ چھُ درٛامُت پننہِ کامہِ۔ ییٚلہِ گرٕ ووت اور گرس اندر چھُ بوزان، آز کٔرہے أمِس باپترس دِتھے چوب ابو جہلن، أمِس دِتھے چوب، مگر حضرت حمزہ رضی اللہ تعالیٰ عنہ چھُنہٕ ایمان اوٚنمُت اَمہِ ساتہٕ۔ أمۍ چھُنہٕ اَمہِ ساتہٕ ایمان اوٚنمُت کینٛہہ۔ یہِ اوس درٛامُت پننہِ کامہِ۔ ییٚلہِ گرِ بوٗزُن یہِ خبر، میٲنِس باپترس چھُ آز لویمُت أمۍ ابو جہلن، یہِ درٛاو بیٚیہِ واپس سپاہ سالار بٔنِتھ۔ أمۍ لوٚب خانہ کعبہٕ کِس شہنہِ پاکس اندر یِہوٚے ابو جہل، أمِس وُچھُن پنٕنۍ لوٗکھ اندو اندو، مشرک اندو اندو بِہِتھ، اور أتھۍ گروپس اندر سیٚدیو، اور أمِس دیُتُن امہِ خنجر سۭتۍ، تیرِ سۭتۍ دیُتنس چوب، اور زخمی کوٚرُن أمۍ سُنٛد کلہٕ، ابو جہل سُنٛد صحیح زخمی کوٚرُن، اور واپس آو در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ واپس یِوان، کیٛاہ حظ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ حظ خۄش گٔیوا؟ مےٚ حظ ہیوٚت ابو جہلس بدلہٕ، تۄہہِ اوسوٕ تٔمۍ لویمُت، تۄہہِ اوسوٕ تٔمۍ بُرٕ بلہٕ ووٚنمُت، مےٚ حظ ہیوٚت تٔمِس بدلہٕ، گٔیوا حظ خۄش یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ فرماوان چھُس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ نا گژھٕ ہا یتھ پٮ۪ٹھ خۄش، ژےٚ ہیوٚتُتھ تٔمِس بدلہٕ، اتھ پٮ۪ٹھ گژھے نہٕ بہٕ خۄش کینٛہہ، بہٕ گژھٕ خۄش تیٚلہِ ییٚلہِ ژٕ ایمان انکھ، بہٕ گژھٕ خۄش تیٚلہِ ییٚلہِ ژٕ ایمان انکھ، ییٚلہِ ژٕ اسلام کرکھ قبول۔ اور امے ساتہٕ چھُ حضرت حمزہ رضی اللہ تعالیٰ عنہ اسلام کران قبول۔ ہُتھ پٮ۪ٹھ گوٚو نہٕ خۄش، ژےٚ ہیوٚتُتھ تٔمِس بدلہٕ، نہ، اسلام کران قبول۔ یا ایھا الذین آمنوا، یا ایھا الذین آمنوا، یعنی اے با ایمانو، ؤلِو کٔرِو پروردگارس سۭتۍ سودا، ییٚمہِ سودا کرنہٕ سۭتۍ تُہۍ نجات لٔبِو از نارِ جہنم۔ یہِ چھُ سودا یِہوٚے، ایمان انُن اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ، ایمان انُن محمد عربی صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ۔ بہرحال، بہٕ اوسُس عرض کران، پروردگارن سوٗز یہِ فرقان، نازل کوٚرُن بر ذات مقدس حضرت سید العرب والعجم صلی اللہ تعالیٰ علیہ وسلم، تاکہ کائنات کٮ۪ن لوٗکن کرِ بیم، تِمن کھوژنایہِ، تِمن کرِ بیم، جہنمُک بیم کرِ۔ دعوت دِژ محمد عربی صلی اللہ تعالیٰ علیہ وسلم پننِس قومس، پننٮ۪ن لوٗکن، اور امے خٲطرٕ اسلام، یعنی اسلامٕچ دعوت دِژٕکھ قومس، مگر قومس کوٚر نہٕ برداشت اسلامٕچ دعوت۔ قومن دِژ واپس لیٚکہٕ ژارٮ۪کھ بدرت ؤنِتھ، لست مرسلا ووٚنُکھ، تُہۍ نہ چھِو پیغمبر، مجنون ووٚنُکھ۔ بہرحال، مسلمانس گژھِ پتہ آسٕنۍ کم کم سختی تُجہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو امہِ دیٖنہٕ خٲطرٕ، اور تِمو اصحاب کرامو کۄس سختی تُج۔ اسہِ نِش ووت یہِ مُفتس اندر دیٖن، مگر أسۍ چھِنہٕ تمہِ پتہٕ یہِ ماننہٕ خٲطرٕ تیار۔ مگر یُس شخص یہِ دیٖن کرِ قبول، تتھ فرمانس پٮ۪ٹھ پکہِ، سُے لبہِ دُنیاہس اندر تہِ نجات، ٲخرتس اندر تہِ نجات۔ یُس نافرمٲنی کرِ، مےٚ چھُ پٔتمہِ جمعہ عرض کوٚرمُت کہِ فرمو عرشہِ وٲلۍ آگن قرآنِ مجیدس اندر، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ، پس تِم لوٗکھ روٗزِو تیار یِم مخالفت کرن محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس فرمانس۔ تِمن پٮ۪ٹھ ما واقع مصیبت یا دگ تُلن وول عذاب؟ أسۍ کیازِ چھِ از عذابس اندر گرفتار؟ اسہِ کیازِ چھُ از مصیبتٕے مصیبت؟ کیازِ اسہِ ترٛٲے محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان، اسہِ ترٛٲے تِہنٛدۍ ارشاد مبارک، اسہِ ترٛوو یہِ قرآن، اور پتہٕ محشر کِس مٲدانس اندر پچھتاے اکھ نافرمان انسان۔ اللہ تبارک و تعالیٰ چھُ یہِ قرآن مجیدس اندر بیان کران، اور یہِ قرآن مجید روزِ زِندٕ توٚتام، یوٚتام قیامتُک آغاز سپدِ، توٚتام چھِ یعنی یِم آیت مبارک زِندٕ، اور مسلمانن ہٕنٛدِ خٲطرٕ، تمام انسانیت خٲطرٕ چھِ یہِ نصیحت۔ ییٚلہِ انسان یِمن آیت مبارکن پٮ۪ٹھ غور و تدبر کرِ، یِہوٚے سُے چھُ انسان لبہِ ہدایت۔ یِتھ کٔنۍ مےٚ پٔتمہِ جمعہ عرض کوٚر، عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد سُہ واقعہ، ییٚمہِ ساتہٕ تِمو سُہ قرآن پوٚر، سورہ طٰہٕچ ابتدٲئی آیات، اکھ رکوع، اور ییٚلہِ سمجھُن، أچھ ددراے چھس وسان، اَکٮ۪ن چھُ پران قرآن، بیٚین چھُ اوٚش وسان۔ ییٚلہِ توٚرُس فکرِ کیٛاہ چھُ کران بیان عرشہِ وول آگہٕ، ییٚلہِ مسلمان تھایہِ یِہوٚے یاد، ییٚلہِ اتھ پٮ۪ٹھ ایمان چھُس پٔزۍ پٲٹھۍ، پروردگارس پٮ۪ٹھ چھُنہٕ ایمان اوٚنمُت، ایمان چھُنہٕ اوٚنمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ، سُے شخص لبہِ ایمان، یعنی سُے کامیاب۔ کامیٲبی دُنیاہَس اندر تہِ، ٲخرتَس اندر تہِ۔ بہٕ کرٕ عرض، یُس مےٚ تۄہہِ یعنی خطبہٕ کِس آغازس اندر یہِ آیتِ مبارکہ تلاوت کٔر، کیٛاہ چھُ کران پروردگار بیان؟ کیٛاہ کرِ اکھ نافرمان محشر کِس مٲدانس اندر؟ کیٛاہ کرِ سُہ کپھِ افسوس؟ فرماوان پروردگار، فرماوان در سورہ فرقان، "وَيَوْمَ تَشَقَّقُ السَّمَاءُ بِالْغَمَامِ"۔ فرماوان ییٚمہِ دۄہ آسمان پھٹہِ اوٚبُر ہٮ۪تھ، "يَوْمَ تَشَقَّقُ السَّمَاءُ بِالْغَمَامِ"، ییٚمہِ دۄہ آسمان پھٹہِ اوٚبُر ہٮ۪تھ، "وَنُزِّلَ الْمَلَائِكَةُ تَنزِيلًا"، اور فرشتہٕ گژھن لگاتار یِن نٲزِل کرنہٕ۔ فرشتہٕ یِن لگاتار نٲزِل کرنہٕ۔ "الْمُلْكُ يَوْمَئِذٍ الْحَقُّ لِلرَّحْمَٰنِ"۔ الملک یومئذ، فرماوان، "الملك يومئذ الحق للرحمن"۔ امہِ دۄہ آسہِ بادشاہت، امہِ دۄہ آسہِ حکوٗمت، حقٕچ حکوٗمت، صحیح حقٕچ حکوٗمت، حقٕچ بادشاہت للرحمن، رحمان پروردگار۔ سُہ آسہِ تَمہِ دۄہ حٲکِمن ہُنٛد حٲکِم، تَمہِ دۄہ آسہِ نہٕ دُنیاہُک کانٛہہ تہِ حٲکِم، تَمہِ دۄہ آسہِ حٲکِم پانَے ذاتِ پاکہِ حضرت اللہ جل و علا۔ "وكان يوما على الكافرين عسيرا"۔ یہِ دۄہ گژھِ سٮ۪ٹھاہ گوٚب کٲفرن پٮ۪ٹھ۔ "وكان يوما على الكافرين عسيرا"۔ سٮ۪ٹھاہ گوٚب گژھِ کٲفرن پٮ۪ٹھ یہِ قیامتُک دۄہ۔ کیٛازِ اَمہِ دۄہ آسہِ تہٕ حٲکِمن ہُنٛد حٲکِم پانہٕ ذاتِ پاکہِ حضرت اللہ جل و علا۔ فرماوان رۄب، "وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَىٰ يَدَيْهِ"، ییٚمہِ دۄہ ظٲلِم یِن پنٕنۍ اَتھٕ ژاپن ژاپن۔ "يَوْمَ يَعَضُّ الظَّالِمُ عَلَىٰ يَدَيْهِ"، ظٲلِم یِن پنٕنۍ اَتھٕ ژاپن ژاپن، یِم نافرمان یِن پنٕنۍ اَتھٕ ژاپن ژاپن۔ کیٛاہ ونن؟ "يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا"۔ کاش اسہِ آسہِ ہا محمد عربی صلی اللہ تعالیٰ علیہ وسلم وَتھ رٔٹمٕژ۔ اسہِ آسہِ ہا پتہٕ پتہٕ پٔکمٕتۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اسہِ آسہِ ہا تِہُنٛد فرمان روٚٹمُت۔ فرماوان، "يَقُولُ يَا لَيْتَنِي"، کاش اسہِ آسہِ ہا محمد عربی صلی اللہ تعالیٰ علیہ وسلم وَتھ رٔٹمٕژ۔ "يَا وَيْلَتَىٰ لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا"۔ ہاے افسوس، کاش اسہِ آسہِ نہٕ فلٲنۍ شخصس پتہٕ پتہٕ پٔکمٕتۍ۔ فلٲنۍ شخصس اگر نہٕ بہٕ پتہٕ پتہٕ پکیاسے۔ کیٛازِ؟ فرماوان، "لَقَدْ أَضَلَّنِي عَنِ الذِّكْرِ بَعْدَ إِذْ جَاءَنِي"۔ بے شک کوٚرُس بہٕ أمۍ شخصن گمراہ مےٚ نِش ذِکِر واتنہٕ پتہٕ، مےٚ نِش حق واتنہٕ پتہٕ کوٚر بہٕ أمۍ شخصن گمراہ۔ اوے چھُ رب العالمین بیٚیہِ جایہِ بیان کران، وۄنۍ چھُ سانہِ خٲطرٕ نصیحت، اکھ انسان گژھِ نہٕ زانٛہہ تہِ کٲنٛسہِ نافرمانس پتہٕ پتہٕ پکُن۔ رب کرن بیان، "يَا أَيُّهَا الَّذِينَ آمَنُوا"، اے ایمان انن والیو، "لَا تَتَّخِذُوا آبَاءَكُمْ وَإِخْوَانَكُمْ أَوْلِيَاءَ إِنِ اسْتَحَبُّوا الْكُفْرَ عَلَى الْإِيمَانِ"۔ ییٚتہِ نا پننِس بٲیِس سۭتۍ، پننِس مٲلِس سۭتۍ دوستان لٲگِو، تمہِ ساتہٕ ییٚمہِ ساتہٕ تِمو کفر آسہِ روٚٹمُت، اسلام آسہِ ترٛوومُت۔ أمِس سۭتۍ لٲگۍ زِ نہٕ دوستان، سُہ کیٛازِ چھُے ژےٚ مول؟ سُہ کیٛازِ چھُے نہٕ بوے؟ أمِس سۭتۍ لٲگۍ زِ نہٕ دوستان کینٛہہ۔ کیٛازِ ہُمِس سۭتۍ وَنان پروردگار کران بیان، یہِ انسان کیٛاہ دَپہِ، کیٛاہ کاش مےٚ بہٕ آسہٕ ہا نہٕ فلٲنۍ شخصس پتہٕ پتہٕ پوٚکمُتُے۔ مےٚ آسہِ ہے وَتھ رٔٹمٕژ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز۔ اَمہِ ساتہٕ دی بارو محشر کِس مٲدانس منٛز انسان۔ مگر اَمہِ بارو دِنہٕ سۭتۍ، افسوس کرنہٕ سۭتۍ منٛز نیرِ نہٕ تَمہِ ساتہٕ، کیٛازِ فٲصلہٕ آسہِ گوٚمُت۔ عملن ہُنٛد دفتر آسہِ گوٚمُت بنٛد۔ پتہٕ ہیٚکہِ انسان دی بارو، سُہ ونہِ یا لیتنی۔ کاش مےٚ آسہِ ہے روٚٹمُت وَتھ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان پروردگار، یا ایھا الذین آمنوا، با ایمانو، لا تتخذوا آباءکم و اخوانکم اولیاء۔ ییٚتہِ نا پنٕنۍ مٲلۍ، پنٕنۍ بٲے بنٲیِو تمہِ ساتہٕ دوست، ان استحبوا الکفر علی الایمان، ییٚمہِ ساتہٕ تِمو کفرس سۭتۍ آسہِ دوستان لوگمُت، ایمان آسہِ ترٛٲوِتھ۔ امہِ پتہٕ فرماو، ومن یتولہم منکم فاولئک هم الظالمون۔ اگر تۄہہِ امہِ وقتہٕ دوستان لوگوٕ یِمن نافرمانن سۭتۍ، ظٲلمن سۭتۍ، فرماوان، فَأُولَٰئِكَ هُمُ الظَّالِمُونَ، تیٚلہِ چھِو تُہۍ، تِم لوٗکھ چھِ تیٚلہِ ظٲلِم، یِم یِمن نافرمان اِنسانن سۭتۍ دوستان لاگن۔ ییٚلہِ آز وٕچھو مُسلمانن کُن، آز کٔمِس با ایٖمانس سۭتۍ، کٔمِس سۭتۍ چھِ آز دوستان؟ مُسلمان چھِ غٲرس سۭتۍ لاگان دوستان۔ صحبت چھنا تران؟ أکِس نوجوان چھُ لاگان أکِس شراب خورس سۭتۍ دوستان۔ پتہٕ ییٚلہِ وارٕ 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 أمِس سۭتۍ گوٚو، پتہٕ چھُ یہِ تہِ شراب چٮ۪وان۔ تموک چٮ۪نہٕ وٲلِس سۭتۍ لٲگِوس دوستان، سُہ تہِ چیٚیہِ تموک۔ ناس کرن وٲلِس سۭتۍ لٲگِوس دوستان، سُہ کرِ ناس۔ بُرٕ کامہِ کرن وٲلِس سۭتۍ لٲگِو، سُہ اِنسان تہِ کرِ بُرٕ کامہِ۔ ییٚلہِ نیکس سۭتۍ دوستان لاگو، یہِ اِنسان تہِ بنہِ نیک۔ أڑۍ چھِ دَپان کہِ یہِ، تۄہہِ چھو پَتہٕے، یہِ کٲشِر پٲٹھۍ دَپان، یُس سُہ پیٖرَس سۭتۍ پَکہِ، سُہ بَنہِ پیٖرٕے، یُس ژوٗرَس سۭتۍ پَکہِ، سُہ بَنہِ ژوٗرٕے۔ مگر وۄنۍ کٔمِس پیٖرَس سۭتۍ؟ یُس شریعتس تابع آسہِ، یُس وتھ ہایہِ، سۄے وتھ، یۄس وتھ کٔر بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ییٚتہِ ووٚنُکھ تِمن تہِ قلندر، یِم راتس گٮ۪وان، سحرن شۄنٛگان۔ دپان، یِم گٔے قلندر، یِم چھِ رٔلِتھ آسان، یِم چھِ وُپھان آسان آسمٲنۍ، تِم چھِنہٕ وُپھان۔ گٮ۪وَن وول چھُنہٕ وُپھان، أمِس چھُ وُپھناوان مٔریٖد۔ گٮ۪وَن وٲلِس چھُ وُپھناوان مٔریٖد۔ سُہ چھُنہٕ آسان وُپھان۔ یُس گٮ۪وَن وٲلۍ راتَس سحرَن شۄنٛگہِ، یہِ تہِ گوٚو پیٖرٕے۔ نہ، پیٖر گوٚو سُہ یُس یعنی باشرع آسہِ، یُس وَتھ ہایہِ، قرآنٕچ وَتھ ہایہِ، محمد عربی صلی اللہ تعالیٰ علیہ فرمان کٔرۍ بیان۔ تٔمۍ سٕنٛزٕے وَتھ۔ اصحابِ کرامو کٕمَن ہٲو وَتھ؟ اولیاء کرامو ہٲو وَتھ۔ مگر اَسہِ مون نہٕ تِہُنٛد فرمان۔ اَسہِ مون نہٕ اولیاء کرامن ہُنٛد فرمان۔ وٕچھو اوراد اندر کیٛاہ چھُ توحیٖد کران بیان۔ وٕچھو شیخ العالم سٕنٛدِ کِتابہِ اندر کیٛاہ چھُ توحیٖد بیان۔ مگر اَسہِ چھُ سُے، اَسہِ کوٚرُس، تِمو لوٗکو کوٚرُس ٹنٛگہٕ ہَچہِ باپار۔ تِمو کٕنۍ ٹنٛگہٕ ہَچہِ تِہنٛدِس تَتھ کلامس۔ کیٛاہ کران بیان؟ بہرحال، مےٚ چھُنہٕ تِم کلام پوٗرٕ یاد۔ سُے کٔرۍ زِ ہے زُوو، سُے سٲری اندیش کاسی۔ ہاو زُوو پایس پیتو، کُس؟ عرشہِ وول اکھ۔ ییٚلہِ اِنسان کرِ عرشہِ وٲلِس آگس دار پار، سُے کاسہِ سٲری اندیش۔ ییٚلہِ اِنسان پکہِ بے دیٖنس پتہٕ، پکہِ اِنسان تہِ پتہٕ بے دیٖنٕے۔ بہرحال، بہٕ اوسُس عرض کران، ییٚمہِ ساتہٕ فرماوان، یوم یعض الظالم علی یدیہ، ییٚمہِ دۄہ یہِ ظٲلِم یی پنُن اَتھٕ ژاپان ژاپان، اور یِہوٚے شخص دَپہِ، یقول یا لیتنی اتخذت مع الرسول سبیلا، کاش مےٚ آسہِ ہے محمد عربی صلی اللہ تعالیٰ علیہ وسلم وَتھ رٔٹمٕژ۔ یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ کاش مےٚ آسہِ ہے، آے افسوس، کاش مےٚ آسہِ ہے نہٕ فلان شخص دوستٕے بنوومُت۔ کیازِ؟ لقد اضلنی، بے شک کوٚرُس بہٕ أمِس شخصن گمراہ، عن الذکر بعد اذ جاءنی، مےٚ نِش ذکر واتنہٕ پتہٕ۔ مےٚ نِش واتاو حق، مےٚ نِش واتاو قرآن، مےٚ نِش واتاو احادیث مبارک، مگر أمۍ شخصن ڈولُس بہٕ، أمۍ کوٚرُس بہٕ گمراہ، أمۍ روٚٹُس بہٕ پتھ أمۍ فرمان نِش۔ امہِ پتہٕ فرماوان، وکان الشیطان للانسان خذولا۔ یہِ انسان چھُ، یہِ شیطان چھُ أمِس انسانس وقتس پٮ۪ٹھ دغا باز۔ وقتس پٮ۪ٹھ چھُس دھوکہٕ دِوان یہِ شیطان۔ امہِ پتہٕ چھُ پروردگار کران بیان۔ وٕچھِو، سارنٕے چھُ یقین، ایمان چھُ یتھ کتھِ پٮ۪ٹھ سارنٕے، یُس یہِ نافرمان انسان چھُ، یُس نہٕ مجید ذاتن چھُ، ییٚمِس نہٕ پتہٕے چھِ شریعتٕچ، سُہ چھُ دپان، اسہِ کرِ سفٲرِش محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سٲری ونان، ہے، شفاعت کرِ محشر کِس مٲدانس اندر پنُن پیغمبر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اتھ پٮ۪ٹھ چھُ سارنٕے یقین، ایمان چھُ اتھ پٮ۪ٹھ۔ اور مسلمان گژھِ ایمان آسُن تہِ اتھ کتھِ پٮ۪ٹھ کہِ اسہِ کرِ پٔزۍ پٲٹھۍ سفٲرِش محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کٔمِس؟ ییٚمہِ پزِ دِلہٕ سۭتۍ آسہِ مونمُت تہٕ زونمُت لا الہ الا اللہ۔ کوٗٹ کلمہٕ نہٕ، کوٗٹِس چھِ أسۍ دَکہٕ دِوان، پتہٕ پران لا الہ الا اللہ، لا الہ الا اللہ۔ نہ، یہِ گژھِ آسُن دِلس اندر ووٚتھمُت۔ کیٛاہ گوٚو لا الہ الا اللہ؟ کٕہٕنۍ چھُنہٕ معبوٗد کائناتس اندر بغیر حضرت اللہ جل وعلا۔ سُے کاسہِ سٲری اندیش۔ کٲنٛسہِ کُن چھُنہٕ اتھٕ تُلُن تھوٚد مُسلمانس۔ کیازِ اللہ تبارک و تعالیٰ چھُ بیان کران، یا ایھا الناس انتم الفقراء الی اللہ۔ تُہۍ سٲری ہا چھِو، اے کائناتس اندر روزن والیو لوٗکو، تُہۍ ہا چھِو سٲری بیچھِ وٕنۍ، اتھٕ دارٕ وٕنۍ، ڈکہٕ تراوٕنۍ در دربارِ حضرت اللہ جل وعلا۔ سُہ پیغمبر ٲسِن یا عام انسان، سٲری چھِ فقیٖر رۄب سٕنٛدِس دربارس اندر۔ بہٕ اوسُس عرض کران کہِ سارنٕے چھُ یتھ پٮ۪ٹھ یقیٖن کہِ اَسہِ کرِ سفٲرِش محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور اَمہِ پتہٕ گژھِ مُسلمانس یتھ کتھِ پٮ۪ٹھ تہِ یقیٖن آسُن، اما مقدم ما لڑِ محمد رسول اللہ پننٮ۪ن اُمتین خلاف؟ کیٛاہ کران رۄب بیان؟ وقال الرسول یا ربی، فرمان رسول، یا ربی، اے میانہِ رۄبا، ان قومی اتخذوا هذا القرآن مهجورا۔ یا چھُ سُہ قوم، ییٚمۍ قومن یہِ چون قرآن ترٛوو پسہِ، ییٚمۍ قومن یہِ قرآن ژھُن ترٛٲیِتھ۔ یہِ حض چھُ سُے قوم، مقدم لڑِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم در دربارِ حضرت اللہ۔ اتھ پٮ۪ٹھ تہِ گژھِ آسُن مُسلمانن یقیٖن تہٕ ایمان۔ اتھ گژھِ مُسلمان باہوش روزُن اور ہٮ۪س تھاوُن، بہٕ گوٚژھ نہٕ نافرمان بنُن پروردگار سُنٛد۔ پگاہ گوٚژھ مےٚ یِہوٚے پنُن رہبر تہٕ پنُن رہنما مقدم لڑُن، یِمو ژھُنیٛاو یہِ قرآن ترٛٲوِتھ۔ لہذا گژھِ مُسلمان پنُن ایمان بچاوُن۔ یہِ گژھِ نہٕ دوستان لاگُن کٲفرن سۭتۍ، یہِ گژھِ لاگُن دوستان با ایمان انسانس سۭتۍ۔ یہِ یُس پٔزۍ پٲٹھۍ آسہِ وفادارِ خدا، وفادارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال موضوع اوس سٮ۪ٹھاہ طویل، مگر وقت چھُنہٕ دِوان برونٛٹھ پکنس اجازت۔ بہٕ کرٕ مختصر بیان کہِ ییٚمہِ دۄہ فرماوُن پروردگار در سورہ احزاب، ییٚمہِ دۄہ یِم لوٗکھ، یِمن کٲفرن، جہنمین جہنمس اندر بُتھٮ۪ن یی پھیُر دِنہٕ۔ یہِ چھُ بیٛاکھ موضوع۔ امہِ پتہٕ کیٛاہ ونن یِم لوٗکھ؟ کاش اسہِ آسہِ ہا اطاعت کٔرمٕژ پروردگار سٕنٛز، اسہِ آسہِ ہا اطاعت کٔرمٕژ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز۔ بہرحال، یہِ چھُ زیوٗٹھ موضوع۔ اللہ تبارک و تعالیٰ ہس منٛگو أسۍ سانہِ پروردگار اسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ بناو پٔزۍ پٲٹھۍ مُسلمان، اسہِ بناو پٔزۍ پٲٹھۍ فرمان بردار۔ اے سانہِ پروردگار، سٲنِس ایمانس کر رٲچھ، سٲنِس ایمانس کر رٲچھ تہٕ راوٹھ۔ اے سانہِ پروردگار، اسہِ ہاو قرآنُک بہار، اسہِ ہاو حدیثُک بہار۔ اے سانہِ پروردگار، اسہِ کر پننہِ حفاظت۔ ژٕے چھُکھ حفاظت کرن وول، ژٕے چھُکھ سٲری اندیش کاسن وول، ژٕے چھُکھ پننہِ حفاظت کرن وول۔ ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے پروردگار، اسہِ بچاو ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو اسلامُک بہار۔ اسہِ دِ نماز پرنُک توفیق، اسہِ دِ رٕژٕ رٕژٕ کامہِ کرنُک توفیق۔ اے سانہِ پروردگار، تمام کورِ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، یِم وُنیُک تام ییٚمہِ دُنیا درٛایہِ، تِم کرکھ مغفور و مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرکھ دوٗر۔ اگر کانٛہہ سختی چھکھ، سۄ کرکھ دوٗر۔ اگر کانٛہہ سختی چھکھ، سۄ کرکھ دوٗر۔ جنت الفردوس کرکھ نصیب۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمو سوز شفا، یِم ہسپتالن اندر بیمار تِمو سوز شفا۔ آمین یا رب العالمین۔